وقت چھُ واریاہ کم۔ وۄنۍ صرف یاد یِہِنٛز تہٕ حٲضری یَتھ دربارس۔ یہِ مطلب۔ أمِس عزیٖزَس کوٚر سٮ۪ٹھاہ شوق۔ یہِ چھُ شُنمتٕے کَتھ، أمِس اوسُس بہٕ وَنان۔ یہِ عزیٖز ذاکر عبدالمجید صوفی، گۄڈٕنیُک مُلاقات چھُ أمِس آگراہَس منٛز۔ کم از کم ٲسۍ أسۍ 15 دۄہَن اِکٹھے۔ تہٕ پَتہٕ اوس وَنان، "ہے، مےٚ چھُ شوق، بہٕ پَرناوٕ ہا ژٕ مرثی۔" دوٚپُس، "آز چھُ بہٕ پَران مرثی۔" واریاہ شُکریہ چھِ علی اکبر، امام حسینیت ذاکرَس سۭتۍ کٔرۍتن مشہوٗر۔ لہذا یقیناً حق چھُ وۄنۍ دیُن، بہٕ ہٮ۪کہٕ مدنظر تھٲوِتھ یِم کینٛہہ جملہٕ کَرٕ ہا کینٛہہ فِکر اوس اکثر اَتھ وَنان۔ یِم خۄداے سارنٕے ہٕنٛدۍ حاجت کَرِ روا۔ آمین۔ یہِ مطلب۔ تنویرو تہٕ مہرِ مُنیٖرو، ماہِ بنی ہاشمیے۔ دپان مشرق مغرب روشن، تہنٛدِ درشنے۔ تُہۍ ؤنِو، زیٖنت لوٚب عرشے، زیٖنت لوٚب۔ دپان مغرب مشرق روشن، تہنٛدِ درشنے۔ کُنہِ ووٚنمو تۄہہِ زیٖنت لوٚب عرشنے، زیٖنت لوٚب۔ بنی ہاشم چھُ اکھ قبیلہٕ۔ تۄہہِ چھےٚ پَیی، یہِ چھُ قبیلَے جناب محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ اما فرماوان منشی صفدر، یہِ ییٚتٮ۪تھ طلوع سپدِ، ییٚتٮ۪تھ نوٗر روشن گژھِ۔ فرمان رسول خداے سُنٛد نوٗر چھُ یوٗتاہ مُقدس تھوٚومُت خدایَن، اَمے نوٗر سۭتۍ کٔرٕن ظٲہِر پنٕنۍ قۄدرت۔ رسول خدا فرمان، أول ما خلق الله نوري، گۄڈٕنیُک شے یُس پروردگارن پٲدٕ کوٚر، سُہ ہسا اوس میونُے نوٗر۔ اللهم صل على محمد۔ شیعہ سنی کتابن منٛز درج، جابر ابن عبداللہ انصاری دپان، مےٚ ہسا پرُژھ رسول خدایس، یا رسول اللہ، کر حض اوٚن خداین تُہُنٛد نوٗرِ مُبارک؟ دوٚپُن، اے جابر، بوز، بیٚیہِ یِم تہِ سمکھنے تِمن تہِ ؤنۍ زِ حضرت آدمس برونٛہہ 14,000 ؤری کوٚر خالقن میون نوٗر تہٕ نوٗرِ علی پٲدٕ۔ اللهم صل على محمد وآل محمد۔ مصنف ٲسۍ عظمتس دۄہراوان، دپان، ییٚلہِ یہِ نوٗر مطلع سپُد، مشرق مغرب گوٚو روشن، ییٚلہِ درشن چھُ کائناتس رسول خدا دِوان۔ اللهم صل على محمد۔ خدا واسطہٕ چھِ أمۍ سٕنٛدِ نوٗرِ مُطلق واتان۔ اَسہِ یہِ سیٖرت کہِ نوٗرٕ سۭتۍ سٲنۍ دِل تہِ کر تازٕ نوٗرٲنی۔ سٲنۍ گرٕ کر نوٗرٲنی۔ یہِ قوم کر نوٗرٲنی۔ اللهم صل على محمد وآل محمد۔ پوٗرٕ چھِ رسالت یتھ منزلہِ، ییٚلہِ تہِ یہِ تجلی، اتھ گوٚو دب، بٲہِرے سُہ نوٗر۔ اللهم صل على محمد۔ سٲری چھِو نہٕ وَنان ووٚنمو وضوٗ۔ واریاہ مرضی چھَنہٕ لۄژٕ آسان۔ کم آسہِ، یہِ چھُ گوٚب تہِ آسان۔ اَتھ چھِ محنت زیادٕ، اجر تہِ زیادٕ۔ اللهم صل على محمد۔ یَتھ ییٖژاہ محنت، تَتھ تیوٗتاہ اجر۔ چھُ قرآن، بہٕ چھُس پَنُن وَنان۔ ليس للإنسان إلا ما سعى۔ قرآن وَنان، أسۍ چھِنہٕ توٚتام اِنسانَس کِہیٖنۍ عطا کران، یوٚتام نہٕ أمۍ کوٗشِش، کوٗشِش ییٖژاہ زیادٕ آسہِ، رحمت تہِ آسہِ اورٕ زیادٕ۔ اللهم صل على محمد وآل۔ دَپان بُرجِ رسالت یَتھ منزلہِ، ییٚلہِ کَرِ تجلی نوٗرِ بٲہِرے سُہ نوٗر۔ زن سیرت تہِ گژھِ آسٕنۍ۔ أمۍ عزیزس چھُس عرض کران، ییٚمہِ ساتہٕ شان یِیہِ بیان کرنہٕ کٲنٛسہِ ہُنٛد، تَمہِ شانُک وجہ چھےٚ سیرتٕے آسان۔ اللهم صل على محمد۔ پھٕٹہٕ مٕٹے چھُنہٕ یِوان وننہٕ فلٲنِس چھُ یہِ شان، یہِ شان، یہِ شان، یوٚتام نہٕ سُہ اَتھ لایق کینٛہہ کارنامہٕ انجام چھُ دِوان۔ ژٕ چھُکھ رسول خداے سُنٛد شان بوزان، ژٕ چھُکھ مولا علی علیہ السلام سُنٛد شان بوزان، اما وٕچھان چھُکھ یہِ شان چھا اَوَے، کیٛازِ تُہُنٛد اکھ اکھ حرکت، اکھ اکھ اشارٕ اوس صرف خدا صٲبنہِ رضا باپتھ۔ اللهم صل على محمد۔ ییٚلہِ تِم حرکت کرن خدا صٲبنہِ باپتھ، خدا دِیہِ نا شان اورٕ۔ دَپان، یِم چھِ زندگی بسر کران میانہِ باپتھ، میانہِ قۄدرتُک فرض چھُ یہِ۔ کیٛاہ؟ هل جزاء الإحسان إلا الإحسان۔ اللهم صل على محمد۔ لہذا ییٚلہِ شان دۄہراوو اہلِ بیتن ہٕنٛز، مقصد چھُ یی، لُکھ کرن فکر، یِمن اگر خالقن شان عطا کوٚر، وجہ کیٛاہ بنیو؟ یِم ژھانڈن وجہ، وجہ چھُکھ سیرت۔ دَپان، ییٚلہِ سیرتس سۭتۍ یِمن شان بڑیو، أسۍ تہِ اپناوو یِہے سیرت، یُتھ شان بڑٮ۪ن منٛز أسۍ تہِ گژھو مشہوٗر۔ اللهم صل على محمد۔ مرثی پرنہٕ سۭتۍ چھُنہٕ گژھان کانٛہہ مشہوٗر، بُتھِ دِنہٕ سۭتۍ چھُنہٕ کانٛہہ گژھان مشہوٗر، یوٚتام نہٕ اَتھ مرثی پتہٕ سیرتِ رسول خدا آسہِ، یوٚتام نہٕ اَتھ بُتھِ دِنس پتہٕ سیرتِ امام حسین آسہِ۔ بلکہِ اگر سیرتِ امام حسین آسہِ نہٕ، تیٚلہِ چھُ لُکھ تُلان پتہٕ اوٚنٛگُج سیرتسٕے پٮ۪ٹھ۔ تِم چھِ دَپان، مرثی چھِ غلط۔ أسۍ چھِ دَپان، کیٛازِ؟ دَپان، وٕچھ سا، ہُہ کیٛاہ چھِ فلٲنۍ بُتھِ دِوان، یہِ چھِ غٲبت آسان کران۔ ہُہ کیٛاہ چھِ فلٲنۍ بُتھِ دِوان، یہِ چھِ زار آسان گِنٛدان۔ ہُہ کیٛاہ چھِ فلٲنۍ بُتھِ دِوان، یہِ زَن یی نہٕ مسجدے آسُن۔ ہُہ کیٛاہ چھِ فلٲنۍ بُتھِ دِوان، یہِ چھِ کوریکس چٮ۪وان۔ یعنی اِنسان کران بد کامہِ، مگر یِم چھِ کھالان پتہٕ یہِ مرثی۔ مرثی۔ لہذا مرثی پرن وٲلِس ذاکرس، مرثی بوزن وٲلِس پتہٕ خانس، حسینس ونن وٲلِس دوستس چھِ گۄڈٕ یہِ ذمہٕ دٲری کہِ بہٕ تھاوٕ پانس منٛز سیرتِ امام حسین۔ اللہ۔ یُتھ نہٕ کانٛہہ اوٚنٛگٕج تُلہِ مےٚ کُن، بلکہِ فخر کرن لُکھ، نسا وۄنۍ سۭتۍ چھس امام حسینس نظر۔ اللهم صل على محمد۔ گویا ییٚمہِ قوم کٮ۪ن جوانن گژھان حضرت زہرا سٕنٛدِ پاسہٕ، اَمہِ کُے کر توفیق عطا۔ آمین۔ حقیقی امام حسینٕنۍ دوستدار بننُک کر توفیق عطا۔ آمین۔ لہذا شان وننُک چھُ مقصد صرف یی کہِ لُکھ وٕچھن فضائل کۭتیاہ چھِ خالقن یِمن عطا کٔرمٕتۍ، تَتھ پتہٕ چھُ وجہ اطاعت پرور۔ أسۍ تہِ کرو اطاعت تہٕ أسۍ تہِ ہٮ۪کو کُنہِ مقامس وٲتِتھ۔ یہِ چھُ مقصد مرثین ہُنٛد، یہِ چھُ مقصد حسینیتُک، یہِ چھُ مقصد یِمن حسینیتُک۔ ییٚتٮ۪تھ رسول خداے سٕنٛز عظمت بیان کران، فرماوان، رسالتُک بُرج، یہِ ہسا گوٚو یکدم نورانی۔ کر؟ ییٚلہِ تجلی دیُت نوٗرِ رسول خدایَن۔ اللهم صل على محمد۔ بُرجن ہٕنٛز کتھ کیٛاہ چھُ کران؟ وجہ چھُ اوے، أمِس چھُ مرثی ناو ماہ۔ ماہ چھِ ونان زوٗنہِ۔ أمِس چھُ سورُے نظام ونُن۔ نتہٕ بُرجس تہٕ اَسہِ چھُنہٕ تعلقٕے کانٛہہ۔ أسۍ چھِنہٕ بُرج مانن وٲلۍ۔ حالانکہ بُرجن چھےٚ پنٕنۍ حرکت۔ اما ییٚتہِ مولا علی علیہ السلام فرمائن نا، بہترین حرکت تہٕ بہترین اطمینان چھُ خدا صٲبُن رضا آسان۔ اللهم صل على محمد۔ ییٚلہِ نا جنگِ نہروانس درٛاس، پتہٕ آس اکھ دوٚپُس، اگر ژٕ وٕنکیٚس نیرکھ ژٕ ہارکھ۔ دوٚپنس، بہٕ کیٛازِ ہارٕ؟ دوٚپنس، مےٚ وٕچھ علمِ نجوم سان۔ مولان پٔر قرآنٕچ آیت۔ دوٚپنس، ہے، نجوم کیٛاہ وَنہِ؟ خدایَن چھِ نجوم اَتے ماتحت تھٲومٕتۍ۔ یعنی تۄہہِ چھِ پتہ رسالت یا نبوت یَتھ یہِ عطا یی کرنہٕ، أمِس چھُ مرتبہٕ میلان۔ یہِ چھُ آزاد اَکھ طرفہٕ خدا، مگر رسول خدا وَنان تَس، ییٚمۍ پننہِ وجوٗدٕ سۭتۍ رسالتسٕے عظمت بخش۔ اللهم صل على محمد۔ کیٛاہ رسالت، نبوت، پیغمبری کران فخر؟ کیٛاہ مےٚ دی جاے رسول خداے سٕنٛدِس رحمت کِس دامنس؟ دامنس منٛز۔ اللهم صل على محمد۔ توے ونان، یہِ رسالتُک بُرج گوٚو منور کتھِ سۭتۍ، رسول خداے سٕنٛدِ سۭتۍ۔ کفر کہِ دٲیرٕ منٛزٕ درٛاو یہِ اسلام، یہِ اسلام گوٚو روشن رسول خداے سٕنٛدِ سیرت سۭتۍ۔ اللهم صل على محمد۔ خدایا، شفیع چھُ یِہوٚے رسول خدا۔ أمۍ سٕے جناب سٕنٛز سیرت اپناونُک کر توفیق عطا۔ لہذا اَسہِ چھُ کفر منٛز نیرُن، شرک منٛز نیرُن، کتہِ منٛز نیرُن، تیٚلے نیرو ییٚلہِ دِلن منٛز اَنو نوٗرِ سیرت اہل بیت، نوٗرِ سیرت رسول خدا، نوٗرِ حکمِ قرآن۔ اللهم صل على محمد۔ پاس پارنی کر تمکُے توفیق عطا۔ کیٛاہ ونان عظمت رسول خداے سُنٛد؟ چھُ اظہر من الشمس روشن۔ سیوٚدُے ؤنۍزیوم، صاحب ہوشن، صاحب۔ وأظهر من الشمس روشن، صاحب ہوشن، صاحب۔ علامہ مجلسی بہارس منٛز بیان کران، ییٚلہِ جناب آدم پروردگارن تخلیق کوٚر، امہِ پتہٕ ترٛووُن میدانس منٛز، یکدم آیہِ ملائک، یِمو کوٚر سجدٕ۔ عرض کوٚرُن، خدایا، یِم کیٛازِ چھِ سجدٕ کران؟ حکمِ خدا گوٚو، چٲنِس ڈیکس منٛز تھوٚو اَسہِ نوٗرِ محمد۔ اللهم صل على محمد۔ آیہِ پھیٖرۍ ملک، وۄنۍ کوٚرُکھ رُخ جناب آدمس پتھ کُن، آیہِ کوٚرُکھ بیٚیہِ سجدٕ۔ عرض کوٚرُن، خدایا، اوٚتام کوٚرُکھ برٛونٛہہ کَنہِ سجدٕ، وۄنۍ آیہِ پتھ کُن، وجہ؟ نِراش، اوٚتام اوس یہِ نوٗر چٲنِس جبیٖنس منٛز، وۄنۍ اوٚن اَسہِ نوٗرِ علی، نوٗرِ پنجتنِ پاک چٲنِس پُشتس منٛز۔ اللهم صل على محمد۔ جناب آدم عرض کران، خدایا، ڈیکس منٛز تھوٚوُتھ، یِموٕے کٔر زیارت، پُشتس منٛز تھوٚوُتھ، یِموٕے کٔر زیارت، مےٚ چھُ تمنا بہٕ تہِ کرٕ ہا زیارت۔ پروردگارن ووٚنُس، کڑ پنُن دستِ مبارک۔ دستِ مبارک کوٚڑُن، یہِ نوٗر آو دستِ مبارکس منٛز۔ علامہ مجلسی ونان، ڈیکس منٛز اوس نوٗر اکُے، پُشتس منٛز اوس نوٗر اکُے، اتھس منٛز آس اکہِ دۄہ۔ اللهم صل على محمد۔ دوٚپُن، یِمن پانٛژن حصن سنیوس، اتہِ وُچھُم خانہٕ تہِ 14۔ اللهم صل على محمد۔ یہِ چھُ یِہوٚے نوٗرِ مُبارک۔ سٲنۍ مُشکِل کر آسان۔ دَپان یِم صاحبِ عقل چھِ، صاحبِ ہوش چھِ، اظہر من الشمس، آفتاب کھۄتہٕ چھُ تِہِنٛدِ باپتھ یہِ کَتھ روشن۔ یِتھ کٔنۍ آفتاب روشن چھُ، یِتھَے کٔنۍ یہِ کَتھ چھِ اہلِ علم یِم آسن تِہِنٛدِ باپتھ روشن۔ کَتھ کیٛاہ چھےٚ؟ تۄہہِ چھا مےٚ کُن دیان؟ کَتھ چھےٚ یہِ، ییٚلہِ چھُ کران غروب آفتاب، یَتھ گوٚو دَب، سٲحرے سپدان۔ مےٚ ہسا چھِ وَنٕنۍ محبن کَتھ۔ کیٛاہ؟ وَنان چھُ تِتھے حضرتس پتہٕ علی مُشکِل کُشا۔ کُس کُس وَنہِ دیٖنُک ناصرِ دیٖنو؟ سبحان اللہ۔ یہِ کرے اوس بہٕ وَنے ژٕ پَنُن کیٛازِ وَنے نہٕ؟ چھُ تیُتھے حضرتس پتہٕ حضرت مُشکِل مےٚ سۭتۍ وۄنۍ مُشکِل کُشا علی مُشکِل۔ مُشکِل آسہِ سُہ وَنہِ دیٖنُک ناصرِ دیٖنُک۔ خدایا، عاشق چھِ مُشکِل کُشا۔ یَس مُشکِل آسُن، تَس کر مُشکِل آسان۔ أسۍ چھِ سٲری وٕنکیٚس مُشکِلَس منٛز گِرفتار۔ 52، 53 دۄہ وٲتۍ، نہ کارٕے، نہ مٔزوٗرَس مٔزوٗری۔ سورُے چھُ ٹھپ، نہ چھُ بَچَن تعلیٖمٕے۔ یا اللہ، أسۍ گٔے بے سَس۔ چھِ تُجھے حضرت زہرا۔ یا اللہ، اَسہِ کوٚت گژھو؟ یہِ چھُ دوٚپمُت، ییٚلہِ مُشکِل آسیو، یِمنٕے کُن کٔرِو تَوَسُل۔ أسۍ چھِ واسطہٕ دِوان شاہِ نجف، علی مرتضیٰ۔ تَسُنٛد ییٚلہِ رسوٗلِ خۄدایَس تہِ مُشکِل آسان۔ یا اللہ، سون مُشکِل کر آسان۔ چھُ تِتھے حضرتس پتہٕ۔ اما مولا سٕنٛدۍ ناو وَن بیٚیہِ، بیٚیہِ وَن، بیٚیہِ وَن۔ اللہ اکبر۔ چھا کانٛہہ؟ مولانا جامی وَنان، چھا کانٛہہ رسوٗلِ خۄدایَس پتہٕ سوایہِ علی مولا، یَس سوال کرنَے جواب برونٛہہ کَنہِ چھُ آسان؟ اللهم صل على محمد وآل۔ تَوَے چھِ فاطمہ زہرا خطبہٕ دِوان۔ زَن وَنان چھُو تۄہہِ خطبَے فدک، یہِ چھُنہٕ خطبَے فدک، یہِ چھُ علمُک خطبہٕ، یہِ چھُ عرفانُک خطبہٕ۔ بہرحال، اَسہِ تھوٚوُس ناو فدک۔ دوٚپنکھ، مےٚ چھُنہٕ یہِ پھیران، تُہۍ چھِو مِمبرس پٮ۪ٹھ۔ اما مےٚ چھُ پھیران، اِسلامس چھِ مُشکِل یِنہٕ وٲلۍ۔ تِمن اگر کانٛہہ حل کرِ، سُہ بیٚہناوہون کٔرِتھ۔ مےٚ چھُ اَوَے پھیران، یَتھ آیہِ یِنہٕ مُشکِل، یَتھ دیٖنس آیہِ یِنہٕ مُشکِل۔ تِمن ہُنٛد حل اوس صرف مُشکِل کُشاہس نِش۔ تَوَے ووٚنمو، فاطمہ زہرا ووٚن، وِلایتی چھِ فاطمہ زہرا۔ وِلایتی، وِلایتی بٔنِو تُہۍ تہِ اِنشاءاللہ۔ مگر کتھو نہٕ کینٛہہ، کردار، کینٛہہ کردار چھُ فاطمہ زہرا۔ دروازس تہٕ دیوارس منٛز آیہِ چارنہٕ۔ ہسا کُنہِ جایہِ ہاو مےٚ، تٔمۍ ووٚن مےٚ چھِ دگ، چھا کُنہِ جایہِ؟ کُنہِ کِتابہِ منٛز چھُ۔ صرف ووٚن، اے، یہِ کَتھ کوٚروٕ رَل؟ اے، یہِ ترٛٲیِو نہٕ یَلہٕ۔ او، یہِ چھُ ؤلی خۄدا۔ وِلایتی چھِ فاطمہ زہرا۔ دَپان، اے مومنو، مولانا جامی وَنان، رسوٗلِ خۄدایَس پَتہٕ چھُیی نہٕ کانٛہہ یُس اَتھ مقامَس واتہِ، یُس مقام علی مرتضیٰ۔ اللهم صل على محمد۔ فرقی کیٛاہ چھِ؟ ٹیلر تہِ کیٛاہ فرقی چھِ؟ مگر أمِس نِش گژھِ تَگُن گژھُن۔ مولا، أسۍ چھِنہٕ عملٕے، مگر أسۍ ہے ٹٲٹھ کوٗر زینب، تَسُنٛدُے واسطہٕ چھُ۔ اَسہِ گۄناہ گارن ہُنٛد سلام کَرُن۔ أسۍ کَرِ سلام، تَلہٕ بہٕ وٕچھِ تِم وَنان، چھُ تِتھے حضرتس پتہٕ۔ ییٚلہِ اورٕ یی آواز، توٚتانۍ ؤنۍزیو نہٕ مُشکِل کُشا علی مُشکِل کُشا۔ دیٖنُک ناصرِ دیٖنُک۔ پروردگار اوس ژھانڈان، "واجعل لی من لدنک سلطانا نصیرا۔" پروردگارن ووٚنُس، یِہوٚے چھُے سُہ ناصر علی۔ جنگِ اُحد چھُ، بُزرگ صحابی چھُ، ناو چھُس ابو دجانہ۔ یہِ چھُ کران جہاد، دورانِ جہاد پھُٹ تلوار۔ یہِ آو واپس عرض کرُن، یا رسول اللہ، تلوار پھُٹُم۔ رسولِ خداین کٔر لورِ نظر، لوٗر اکھ ٲس۔ دوٚپنس، تُل۔ ییٚلہِ تُلِن، دوٚپنس، لورِ سۭتۍ کرا جہاد؟ رسولِ خداین ترٲو نظر، لورِ بنے تلوار۔ دوٚپنس، نیر۔ مزٕ آو امیر المومنین تہِ۔ ییٚلہِ رسولِ خدایس نِش آو عرض کرُن، یا رسول اللہ، تلوار پھُٹُم۔ رسولِ خدا چھُس نہٕ جوابٕے دِوان۔ دوٚیمہِ لٹہِ، یا رسول اللہ، تلوار پھُٹُم، جوابٕے نہٕ۔ ترٛیٚیمہِ لٹہِ، یا رسول اللہ، جواب دِیِو، تلوار پھُٹُم۔ دوٚپُن، بہٕ کیٛاہ کرے؟ ییٚمۍ ژٕ مےٚ مدد کرنہِ سوٗزمُت چھُکھ، سُہ کری ژےٚ مدد۔ تلوارِ خدا وُچھ رسولِ خدا یی فرماوان، جبرائیل آو ذوالفقار۔ یا رسول اللہ، مددگار تہِ خداے سٕنٛدِ طرفہٕ، مددگار سُنٛد ہتھیار تہِ خداے سٕنٛدِ طرفہٕ۔ چھُ دیٖنُک ناصر علی مولا۔ زندگی مشکل کشا۔ اَسہِ تہِ کر سا أمۍ سُنٛد مدد نصیب۔ آمین۔ پتہٕ وقت چھُنہٕ وۄنۍ کیٛاہ پتہٕ کیٛاہ ترٛاوٕ بس۔ تیز تیز حظ چھُ جملہٕ۔ حضرت زہرا سٕنٛدِ لولہٕ پٔرِو اکھ صلوات۔ ہوایہِ مختلف درما سپنان۔ بدر کاسو بر سما بدر۔ تَوَے رٮ۪تہٕ کِس رٮ۪تَس اَکٕے شکل چھَنہٕ احتیاج زوٗن کران۔ اَتھ چھِ شکلہٕ بدلان۔ گۄڈٕ چھُ ہلال آسان، پتہٕ چھُ اوٚڑ بنان، پتہٕ بیٚیہِ رَژھِ ہنا، پتہٕ بیٚیہِ رَژھِ ہنا۔ دَپان وجہ کیٛاہ؟ وجہ چھُ یی، مُختٔلِف شکلہٕ چھِ اَوَے اختیار کران، تِمن شکلن پتہٕ چھُ وجہ محبت علی مولا۔ اللهم صل على محمد۔ تِمو منٛز چھِ اکھ شکل ہلالٕچ، بنان شکلہِ ہلالی چھُس اَوَے ما چھُس۔ ہلالٕچ شکل ما چھِ اَوَے اختیار کران؟ ؤنِو نا مولٲیی بٔنِتھ، نالو کنہِ آسو دُلدُلس بنالو کنہِ۔ تس دُلدُلس، یتھ دُلدُلس پٮ۪ٹھ سوار گژھِ ہے، اے مولا، زوٗن دپان توے چھس بناوان شکلہِ ہلال، یُتھ بہٕ تس دُلدُلس نالو کنہِ بنہٕ ہا۔ اللهم صل على محمد۔ کٔرِو اندازٕ کیٛاہ چھُ خالقن مقام عطا کوٚرمُت امیر المومنینس۔ وجہ چھُ، اگر دُلدُلس تہِ سوار گژھِ ہے، أکِس رِکابس پٮ۪ٹھ تھاوِ ہے پاو۔ امام جعفر صادق علیہ السلام فرمان، یوٚتام بیٚیِس پٮ۪ٹھ تھاوِ ہے، اکھ ختمِ قرآن اوس کران۔ اللهم صل على محمد۔ اے مولائے کائنات، امیر المومنین علیہ السلام۔ اللهم صل على محمد۔ مومنو بزرگو، اندازٕ کٔرِو، گُرِس پٮ۪ٹھ کھسنس تہِ ختمِ قرآن۔ ژٕ کر چھُکھ پَران قرآن ماہِ رمضانَس پٮ۪ٹھ ماہِ رمضان۔ مگر سون مولا ییٚلہِ تہِ سوال گژھِ تِلاوتِ قرآن، کَمہِ باپَتھ؟ درس دِتھ۔ ژےٚ نہ ترٛووُے نہٕ قرآن، ژےٚ نہ تہِ ترٛاوُن۔ اگر میون چھُکھ، تیٚلہِ چھُے قرآن رَٹُن یِتھَے کٔنۍ۔ نَتہٕ چھُے قرآنِ ناطق۔ مگر ہیٚچھناوان اَسہِ سیٖرت کیٛاہ چھِ۔ قرآن پَر، قرآن اپناو، أتھۍ منٛز چھے کامیابی۔ اللهم صل على محمد۔ نہ پوٚر قرآن کاشَس خٲطرٕ۔ ییٚلہِ گژھِ کُنہِ ساتہٕ شوقا تہٕ پَرو، کیٛازِ رسوٗلِ خدا صلی اللہ علیہ وسلم فرمان، قیامت دۄہ ترٛےٚ چیٖز کرن شِکوٕ۔ کیٛاہ کیٛاہ؟ مسجد، عٲلِم تہٕ قرآن۔ عٲلِم دَپہِ، مےٚ نِش آیی نہٕ پرٛژھنہِ۔ مسجد دَپہِ، بہٕ کَرٕہَس آباد، رنٛگا ونٛگا کوٚرہَم صحیح، مگر نٮ۪ماز ٲسۍ نہٕ پَران۔ تہٕ قرآن چھُ چھٔڑیٛاو۔ کیٛاہ؟ بہٕ تھاوٕ ہا صرف تٲویٖز۔ بہٕ کوٚرہَس۔ لہذا مومنو، یِم گژھن بدل آسٕنۍ، أسۍ گژھو نہٕ آسٕنۍ۔ أسۍ چھِ دعویٰ کران، أسۍ چھِ حسینی۔ کیٛازِ امام حسینی اکھ اکھ حرکت چھُ قرآن چہِ آیتس پٮ۪ٹھ عمل۔ اللهم صل على محمد۔ علامہ اقبالن لیوٚکھ کلام، پتہٕ کوٚرُن دعویٰ، یہِ ژھُنُکھ قرآن نٮ۪بر کٔڑِتھ۔ دعویٰ کوٚرُن۔ پتہٕ یِم مُفسر بنے، تِمو تہِ دوٚپ، نہ، پٔزۍ پٲٹھۍ قرآن نٮ۪بر چھُنہٕ ووٚنمُت۔ مگر سُہ وَنان، قرآن کتہِ لوٚگ؟ دوٚپُن، مےٚ تریو نہٕ فِکری۔ قرآن اگر مےٚ فِکرِ توٚر، صرف حسین۔ رمزِ قرآن از حسین آموختیم۔ سٲری راز یِم قرآنس منٛز چھِ، یِم ہیٚچھِم امام حسین۔ تہٕ وۄنۍ کیٛاہ ہیٚچھان؟ یہِ مِصرٕ چھُ وَنُن یِتھ کٔنۍ، بس۔ کرٛیک لٔجِس نہٕ وَننی، بس یہِ۔ کُنہِ تہِ ہیٚچھان۔ سبق ہیٚچھ گۄڈٕ اَمہِ منٛز، پَتہٕ گٔے یِم کَتھٕ۔ گۄڈٕ ہیٚچھ سبق۔ حسین سُنٛد سبق کیٛاہ چھُ؟ اکھ اکھ حرکت چھِ قرآنس مُطابق، قدم چھُ قرآنس مُطابق، کُنہِ جایہِ چھُنہٕ قرآنس تہٕ حسینس پانہٕ ؤنۍ کُنہِ جایہِ ٹکر، بلکہِ قرآن برونٛہہ برونٛہہ، حسین پتہٕ پتہٕ، حسین برونٛہہ برونٛہہ، قرآن پتہٕ پتہٕ۔ اے مومنو، اے بزرگو، بس یی چھُ وَنُن۔ حقیقت چھُ یی۔ ضایع صحیح قرآن پرنُک۔ ؤنِو کرٛیک مےٚ سۭتۍ۔ نہ، ییٚلہِ ؤنِو، تیٚلہِ چھِ وَنٕنۍ، اگر نہٕ بہٕ ترٛاوٕ أتھی۔ نتہٕ واتو درجۂ کمالس۔ چھُ اَوَے ما چھُ اَوَے۔ نتہٕ ما چھُ صدٲہِم زوٗن کٲمِل سپدان اَوَے۔ وجہ چھُس یی، گژھناس سنے شاہ سُنٛد سنگہِ آستان گژھناس۔ تَوَے چھِ کٲمِل بنان صدٲہِم زوٗن۔ کیٛازِ؟ دَپان، بہٕ وَنہٕ ہا علی مرتضیٰ سۭتۍ برٛانٛدٕچ کٔنۍ۔ ؤنِو نا، یَتھ کیٛاہ شوق چھُ، مُلا سُنٛد ناو نِشُک نَگٮ۪و گژھنُک؟ خدایا، یَتھ کیٛاہ شوق چھُ، ییٚتہِ پٮ۪ٹھ کَرناوِ سُہ زیارت۔ مگر مےٚ دُعا، مگر تٔمۍ سٕنٛدِ باپتھ یُس مےٚ سۭتۍ شاہ سُنٛد سنگہِ آستان گژھناس۔ یُتھ رات دۄہ مےٚ پٮ۪ٹھ قدم ہاوان آو۔ یُس سُہ آغا علی مولا رات اگر مےٚ پٮ۪ٹھ پاے تھایہِ علی مرتضیٰ، عرشُک کھۄتہٕ گژھِ میون مقام تھوٚد۔ مگر یاد تھٲیزِ رسول خدا فرماوان، یِمن دِلن منٛز محبت علی مولا، تِم دِل چھِ کعبہٕ کھۄتہٕ تہِ تھٔدۍ۔ یِم ہسا چھِ ہاوان، تیٚلہِ کیٛازِ سوٗد آوَس؟ ژےٚ چھےٚ پتہ مےٚ چھُ سوٗد لگان پَتہٕ۔ مےٚ تھٲیزِ پتہٕ بہٕ پَرٕ ہا دَہَے۔ الصلوات پَرِ۔ آیت انشاءاللہ۔ خدا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ رسول خدایس نِش عرض کوٚرُن، یا رسول اللہ، مےٚ چھُ سوال۔ دوٚپُس، کیٛاہ؟ مےٚ ؤنۍتو، ملائک چھا افضل؟ مےٚ ؤنۍتو، ملائک چھا افضل کِنہٕ علی مرتضیٰ چھُ افضل؟ سوال چھُ یہِ۔ زٕ آپشن، یا ملائک نتہٕ علی مولا۔ دوٚپنس، علی مولا سٕنٛدۍ دوزار چھِ افضل۔ بوز راو، کیٛازِ؟ دوٚپُن، بے عقل کینٛہہ، یہِ اوس صاحبِ عقل۔ دوٚپُن، ییٚلہِ غلامس یوٗتاہ مرتبہٕ چھُ، آغس کوٗتاہ آسہِ؟ وجہ کیٛاہ؟ علی علیہ السلام سُنٛد دوزار چھُنہٕ سہل کتھ۔ علی مولا سُنٛد دوزار، یہِ چھُنہٕ سہل کتھ، ییٚمِس منٛز کردار علی مولا آسہِ۔ سیوٚد کتھا چھےٚ باسان۔ ژےٚ دوٚپُتھ دوزار مرثی پرنس، ژےٚ دوٚپُتھ دوزار علم کڑنس، ژےٚ دوٚپُتھ دوزار ودنس۔ نہیں، یِم چھِنہٕ کتھے دوزٲری۔ دوزٲری ہُنٛد آغاز چھُ گژھان سیرت سۭتۍ۔ یہِ مولا چون فرماوان چھُ، اتھ پٮ۪ٹھ چھُکھا ژٕ ثٲبت قدم؟ ییٚلہِ ثٲبت قدم آسکھ، پتہٕ دِکھ یِم کامہِ انجام۔ یِم چھِ نور علیٰ نور۔ اللہم صل علی محمد۔ اگر سیرتس پٮ۪ٹھ چھُکھ نہٕ، تیٚلہِ چھِ یِم کامہِ وبال۔ تیٚلہِ یِکھ ولنہٕ یِمو سۭتۍ۔ آزاد گژھکھ نہٕ یِمو سۭتۍ۔ کیٛازِ حسین چھِ فرماوان، شُمرن کوٚرُم بہہِ ضربہِ سر جُدا، کیُتھ تکلیف دیُتُکھ۔ یُتھ چھا کٲنٛسہِ دیُتمُت؟ مگر اَمہِ کھۄتہٕ تکلیف چھُم سُہ دِوان، یُس بے نمٲزۍ آسہِ، پتہٕ یی مےٚ وَننہِ۔ کیٛاہ ژٕ اکھ وَننہِ؟ ژٕ کیٛاہ پنُن پان مۄکلاو؟ مگر ییٚلہِ اَتھ وَننَس پتہٕ کردارِ حسین چھُے، یہِ چھُ یِوان وَلنہٕ۔ یہِ چھُ گژھان زیادَے گِرفتار۔ لہذا وَدُن یقیناً نور علیٰ نور۔ اَتھ پتہٕ سیرت کیٛاہ اِنسانَن آسان گۄڈٕ، پتہٕ گٔے ژوٗر۔ امام حسینہِ ماجہِ چھُ اکھ اثر یہِ، یہِ چھُ توبہٕ گژھان قبوٗل۔ یہِ چھُ تٔمِس تہِ توبہٕ قبوٗل، ییٚمۍ وَتھ رٔٹ۔ یہِ چھُ تٔمِس تہِ توبہٕ قبوٗل، ییٚمۍ سٕنٛدِ اَتھٕ زینب وَدنٲو۔ شرف چھُ یی، ایٖمانٕچ دٔژ یۄس چھِ، یہِ گژھِ روشن گژھٕنۍ۔ لہذا حسینیت چھِ یی ہیٚچھناوان۔ خدایا، حقیٖقی حسین سٕنٛدٮ۪ن پیروکارن سۭتۍ۔ عرشہِ کھۄتہٕ گژھٮ۪م بُلند پایو، گژھِ نا بُلند پایو؟ سُہ چھُ ملکو کھۄتہٕ عظیٖم، مگر تیٚلے مرتبس واتی نہٕ ملائک، اگر تُہنٛدِس کردارس منٛز گٔژھِتھ حسین چھُ۔ کیٛازِ تمام عرشٕکۍ ملائک چھِ چٲنِس حسین سٕنٛدِ خۄدا۔ مسند احمد حنبل، سنی عالم، سنی امام، یہِ دپان پننِس مسندس منٛز، کیٛاہ دپان؟ دپان رسول خداین فرموو، عرشٕکۍ ستارٕ چھِ عرشہِ والٮ۪ن ہٕنٛدِ باپتھ امان۔ رسول خداین فرموو، میٲنۍ اہل بیت چھِ زٔمیٖن والٮ۪ن ہٕنٛدِ باپتھ امان۔ رسول خداین فرموو، ستارٕ نَے آسہٕ ہن، عرشہِ والٮ۪ن گژھِ ہے عذاب۔ میٲنۍ اہل بیت نَے آسہِ ہن، زٔمیٖن والٮ۪ن گژھِ ہے عذاب۔ فکر کر، اگر وُنہِ تہِ بٔچِتھ چھُکھ اَمہِ قہر نِش، عذاب نِش، وجہ چھُ صرف اہل بیت۔ یِم چھِ وُنہِ تہِ ژےٚ سایہِ کٔرِتھ۔ لہذا کوٗشِش کر، سایہِ گژھِ پٔزۍ پٲٹھۍ سایہِ روزُن۔ بس یِہوٚے چھِ مجلس سپدُن۔ خدایا، زہرا سُنٛد واسطہٕ سارنٕے برکت۔ دپان خلقو، سُہ ماہِ امامت، سُہ ماہِ وۄنۍ کَمہِ سۭتۍ مولا سٕنٛدِ لولہٕ، کَمہِ حالو پھیٖر سُہ آفتاب۔ واپس کرناو۔ اللهم صل على محمد۔ اَتہِ چھُ پاکستانس منٛز حسین نقوی، أمۍ اوس PhD ساینسس منٛز کوٚرمُت، بیٚیہِ اوس ریلیجس تھیوری، ریلیجس نالیج تہِ زبردست پران۔ پتہٕ چھُ یہِ ونان، آفتاب کِتھ کٔنۍ کھوٚر علی مرتضیٰ؟ أسۍ چھِ دپان، حُکُم کوٚرُن تہٕ آفتاب کھوٚر۔ یہِ چھُ دپان، نہ، ساینس ہسا چھُ ونان، آفتاب چھُنہٕ لوسان، نہ چھُ کھسان، بلکہِ یہِ چھِ زٔمیٖن ہٕنٛز گردش۔ یِمن چھےٚ پتہ، یِم ساینس چھِ پران۔ اَمہِ کہِ بدولت چھُ آفتاب کھسان تہِ لوسان۔ یہِ چھُ دپان، ییٚلہِ آفتاب کھالُن اوسُس واپس، گۄڈٕ تُلُن کھووُر دستہِ مُبارک، یہِ ترٛووُن زٔمیٖنس، گردش رُکے۔ صل على محمد۔ اَمہِ پتہٕ تُلُن دٔچھُن دستہِ مُبارک، گردش نِیَن پتھ کُن، آفتاب تہِ آو واپس۔ اللهم صل على محمد۔ بس غالباً اتھ جملس، یِمن وۄنۍ زن یِم علی سٕنٛدۍ بوزدار آسن، تِم بوٗزِن تِہُنٛد مقام کیٛاہ چھُ۔ دپان زِ ما و تو حیدریم عجب نبود۔ دَپ مےٚ چھُ دعویٰ، أسۍ چھِ حیدری، أسۍ چھِ علی مولا سٕنٛدۍ پیروکار۔ بوز، اگر حقیقی پیروکار آسن، عجب نبود، تعجبٕے چھُنہٕ۔ کیٛاہ؟ کہِ سوئے آفتاب، کہِ آفتاب سوئے خاوران بگردانیم، کہِ اگر أسۍ تہِ آفتاب مغرب پٮ۪ٹھٕ مشرق کُن انون، کیٛازِ یہِ چھُ سُہ معجزٕ یُس سٲنۍ آگن انجام دیُت۔ اللهم صل على محمد۔ اور تٔمِس آگہٕ سُنٛد محبت چھُ اَسہِ اَتھ قٲبِل بناوان، أسۍ تہِ ہٮ۪کو نامُمکِنس مُمکِن بنٲوِتھ۔ اللهم صل على محمد۔ یا مولای کائنات امیر المومنین علیہ السلام اکبر صلوات۔ اللهم صل على بس۔ دپان، یوٚتام نہٕ کرِ سلام تُہنٛدِس روضس، یوٚتام نہٕ کرِ سلام تُہنٛدِس۔ مُشکِل کُشا سۭتۍ لولہٕ کھسُن محالو، ماہِ مہرٕ۔ اے مولا، لٔگۍ سٲنۍ زُو بیٚیہِ۔ دپان زوٗن نے کرِ سلام مولا سٕنٛدِس روضس، آفتاب نے کرِ سلام، کوٚتام کھسن نہٕ۔ وۄنۍ چھُ خدایَن ڈیوٹی تھٲومٕژ، واتنٲیِن خدا نجف۔ یقیٖن گژھِو پتہٕ پٲٹھۍ، ییٚلہِ واتِو نا تٔتھی گژھِو یقیٖن۔ پٔتۍ پٲٹھۍ چھُ سلام آفتاب تہِ کران، پٔتۍ پٲٹھۍ چھُ زوٗن سلام کران، بلکہِ ملائکن ہُنٛد رش چھُ آسان نجفس منٛز۔ کٲشِر کہِ یہِ چھےٚ بٔڑ کَتھ۔ خدایا، یَتھ جماعتس کر نجفٕچ زیارت نصیب۔ أتھۍ محمود لوب گروپ۔ تۄہہِ مُشکِل کُشا آو زین۔ میدانِ کربلا۔ تُہٕنٛدۍ ترٛان سویِتھ مومنو بُزرگو۔ آ ودُن جنت ماتم سراے گٔیم۔ آفتاب اوسُکھ وقت ووت دوستو، یہِ ماہِ امامت، ییٚمہِ کائنات روشن کوٚر، مگر یِہوٚے ماہ کِتھ کٔنۍ آو گِرنہٕ کربلاہَس منٛز؟ مگر درٛیاو امام حسین، ییٚلہِ تھوٚد ؤتھِو، کوٗشِش کٔرۍزیو وَدنٕچ۔ بیٚہہ سا پتھر، زُو صبر کٔرِتھ۔ بیٚہہ سا، گرٕ بار چھِ پنٕنۍ۔ زٕہٕنۍ پرٛان سورے میٛانہِ اگر کانٛہہ مدد وول آسہِ، 300 ؤرین ہُنٛد کیٖنہٕ گوٚو جمع کربلاہَس منٛز۔ تَوَے چھُنہٕ ظُلمت ختمٕے گژھان۔ حتیٰ کہِ علی اصغر آو قبرِ منٛز۔ سُہ چھُ وَنان کیٛاہ، مگر بہٕ چھُس یَژھان فِکِر۔ کیٖنہٕ گوٚو جمع۔ نَتہٕ اگر علی اصغر گوٚو شہیٖد، قبرِ منٛز کیٛازِ چھُ کَڑُن؟ وجہ چھُ یی، علی مرتضیٰ گژھِ سَتھ۔ وَن حض پیش کیوں روزِ دیا؟ حسین چھُ میدانس منٛز۔ آو جبرائیل، گۄڈٕ گوٚو نبیَس۔ صدا دِتُن، قبرِ کُن حسین۔ علی مرتضیٰ ووٚنُن، چون حسین گوٚو شہیٖد۔ وۄنۍ ییٚلہِ مولاہَن بوٗز، وَن نہ حظ یہِ۔ امام حسین یا چودھری۔ وۄنۍ ییٚلہِ بوٗزُن، آسہِ ہے۔ جناب، یِم وَنان، قبرِ منٛز لَرِ لَرِ۔